یہِ چھِ آکاش وانی۔ صبحٕکۍ 7 بجہِ تہٕ 45 منٹ سپٕدۍ۔ خبرنامہٕ ہٮ۪تھ چھُس بہٕ تجمل احمد۔ گۄڈٕ اکھ نظر خاص خاص خبرن ہٕنزن سرخین پٮ۪ٹھ۔ وزیر اعظم نریندر مودی تہٕ ویتنامٕکۍ صدر تو لامن چھُ دۄشوٕنۍ مُلکن ہٕنٛز مُشترکہٕ وراثت زِندٕ تھاونہٕ باپتھ کٔہیان اقدامن ہُنٛد اعلان کوٚرمُت۔ ٹی وی کے سربراہ سی جوزف وجین چھُ تمل ناڈوَس منٛز حکوٗمت تشکیل دِنُک دعویٰ پیش کوٚرمُت۔ مغربی بنگالس منٛز تُلہِ بی جے پی سرکار بٹوارِ دۄہ کولکتہ کِس بریگیڈ پریڈ گراؤنڈس منٛز حلف۔ تہٕ امریکہ تہٕ ایران چھِ جنگ ختم کرنہٕ تہٕ آبنائے ہرمز چہِ وتہِ کُنہِ رُکاوٹہٕ ورٲے نقل و حمل یقینی بناونہٕ باپتھ أکِس معاہدس قریب۔ خبرٕ تفصیل سان۔ بھارت تہٕ ویتنامن کٔرۍ راتھ ڈیجیٹل ٹیکنالوجی، نایاب معدنیات، طبی ساز و سامان، پبلک سیکٹر آڈٹ، ڈیجیٹل ادائیگی نظام بیٚیہِ سیاحت تہٕ ثقافت کٮ۪ن شعبن منٛز مختلف مفاہمت نامن پٮ۪ٹھ دستخط۔ یِمن مفاہمت نامن پٮ۪ٹھ آیہِ راتھ وزیر اعظم نریندر مودی تہٕ ویتنام کِس صدر تو لامس درمیان کتھ باتھِ پتہٕ دستخط کرنہٕ۔ أکِس پریس بیانس منٛز ووٚن وزیر اعظم نریندر مودیَن زِ ویتنام کِس صدرٕ سٕنٛز ذمہٕ دٲری سنبھالنہٕ پتہٕ محض اکہِ رٮ۪تۍ تو لام سُنٛد بھارتُک دورٕ چھُ ییٚمہِ کتھِ ہٕنٛز عکٲسی کران زِ تِم چھِ بھارت ویتنام تعلقاتن سٮ۪ٹھاہ اہمیت دِوان۔ تِمو ووٚن زِ مُشترکہٕ وراثت زِندٕ تھاونہٕ باپتھ کرِ بھارت ویتنام کٮ۪ن قدیٖم چمپا تہذیب کٮ۪ن مائی سن تہٕ ہان تاؤ مندرن شیر پٲر۔ ہم اپنے سمبندھوں کو انہینسڈ کمپریہینسو اسٹریٹجک پارٹنرشپ کے ستر پر لے جا رہے ہیں۔ اب ہم اپنی ساجھیداری کو اور اونچے لکشیوں کی اور اگرسر کریں گے۔ کلچر، کنیکٹیویٹی اور کیپیسٹی بلڈنگ کے ساتھ ساتھ سیکیورٹی، سسٹینیبلٹی اور سپلائی چین ریزیلینس، ہر کھیتر میں ہمارا سہیوگ نئے ستر پر پہنچے گا۔ ٹی وی کے ہٕکۍ سربراہ سی وجے جوزفن چھُ تمل ناڈوَس منٛز سرکار تشکیل دِنُک دعویٰ پیش کوٚرمُت تہٕ اتھ سلسلس منٛز کوٚر تِمو ریاست کِس گورنر وشوناتھ ارلیکرس سۭتۍ ملاقات۔ ٹی وی کے ہن چھُ باقی پارٹین سۭتۍ تہِ رٲبطہٕ کوٚرمُت، تِکیازِ تِمن چھےٚ ریاستس منٛز سرکار تشکیل دِنہٕ باپتھ مزید حمایتٕچ ضروٗرت۔ کانگریسن چھےٚ ریاستس منٛز پانٛژھ سیٹہٕ زینمژٕ تہٕ تٔمۍ چھُ ٹی وی کے یس حمایت دِنُک اعلان کوٚرمُت۔ کانگریسٕکۍ ریاستی سربراہن کوٚر راتھ جوزف وجیس سۭتۍ ملاقات تہٕ کوٚرُکھ تِمن حمایتی مکتوب حوالہٕ۔ کانگریسن چھےٚ پنٕنۍ دیرینہٕ اتحادی پارٹی ڈی ایم کے ترٲومٕژ۔ ٹی وی کے ہن چھِ یو سی کے تہٕ کھوورِ درِچن پارٹین سی پی I تہٕ سی پی I AIIMS تہِ حمایتٕچ دعوت پیش کٔرمٕژ۔ أتھۍ دوران سپدِ مغربی بنگالس منٛز نوِ حکوٗمتٕچ حلف بردٲری بٹوارِ دۄہ کولکتہ کِس بریگیڈ پریڈ گراؤنڈس منٛز۔ بی جے پی یٕکۍ ریاستی صدر سامک بٹاچاریان ووٚن نامہ نگارن زِ حلف بردٲری ہٕنٛز تقریب سپدِ صبحس 10 بجہِ شروع۔ پارٹی وسیلو مُطٲبِق کرن اتھ منٛز وزیر اعظم نریندر مودی، دٲخلہٕ وزیر امت شاہ تہٕ بی جے پی حکوٗمتہٕ واجنٮ۪ن کینٛژن ریاستن ہٕنٛدۍ وزرائے اعلیٰ تہِ شرکت۔ بریگیڈ پریڈ گراؤنڈس منٛز حلف بردٲری ہٕنٛزِ تقریبہِ ہُنٛد انعقاد چھُ علامتی، تِکیازِ یہِ جاے چھےٚ مغربی بنگالس منٛز اہم سیٲسی ریلین تہٕ بٔڑِس پیمانس پٮ۪ٹھ لوٗکن ہٕنٛدِ جمع گژھنٕچ جاے روٗزمٕژ۔ اتھ تقریبہِ منٛز مُلکہٕ کٮ۪ن اعلیٰ رہنماہن ہٕنٛزِ موجودگی سۭتۍ چھُ ظٲہِر سپدان زِ بی جے پی چھےٚ اقتدار چہِ منتقلی سٮ۪ٹھاہ اہمیت دِوان۔ جموں کشمیرٕکۍ لیفٹیننٹ گورنر منوج سنہاہن چھُ ووٚنمُت زِ جموں کشمیرس منٛز چھُ تعمیر و ترقی ہُنٛد اکھ نوٚو دور چلان تہٕ شہری علاقن سۭتۍ سۭتۍ چھِ سرحدی علاقن منٛز تہِ ترقیاتی پروجیکٹ عملاونہٕ یِوان۔ تِمو ووٚن زِ حکوٗمت چھےٚ سرحدی علاقن ہٕنٛزِ ترقی پٮ۪ٹھ خاص زون دِتھ۔ سامبا ضلعہٕ کِس وائبرنٹ بارڈر ولیج ریگلس منٛز کٔہیان ترقیاتی پروجیکٹن کٕنہٕ کٔنۍ تھاونہٕ پتہٕ أکِس لُکہٕ جلسس خطاب کران ووٚن منوج سنہاہن زِ سرحدی گام چھِنہٕ سٲنۍ ٲخری بلکہِ گۄڈٕنِکہِ صفٕکۍ گام تہٕ أسۍ چھِ تِہنٛزِ دیرپا ترقی باپتھ پُرعزم۔ पिछले 5-6 वर्षों में जरूर ये प्रयास हुआ कि विकास को चलकर देश के उन प्रथम गांवों तक पहुंचने का एक सिलसिला शुरू हुआ, जिन्हें कई दशकों तक भुला दिया गया। हमारे प्रशासन ने संकल्प लिया है सीमावर्ती गांव के हर एक परिवार, हर एक नागरिक की गरिमा निश्चित करेंगे और जो लोग अब तक उपेक्षित महसूस करते थे, वो हमारे प्रशासन की प्राथमिकता में सबसे ऊपर। माननीय प्रधानमंत्री जी के नेतृत्व में सीमावर्ती गांवों के प्रति सोच भी बदली है। सीमावर्ती गांवों को अब राष्ट्र का पहला गांव समझा जाता है और विकास के सभी काम उसमें सर्वोच्च प्राथमिकता पर हों, इसका प्रयास भी किया जा रहा है। اتھ موقعس پٮ۪ٹھ کٔرۍ منوج سنہاہن 11 ایس پی اوہن تعینٲتی ہٕنٛدۍ آرڈر، بیٚیہِ مقٲمی نوجوانن مشن یُوا تہٕ HADP تہٕ باقٕے سکیمن تحت سینکشن لیٹر پیش۔ جموں کشمیر منٛز منشیاتُک بدت مُلہٕ مۄنجہِ گالنہٕ باپتھ چھُ 100 دۄہن پٮ۪ٹھ مشتمل نشہ مُکت جموں کشمیر ابھیان چِکہٕ چاوٕ سان جٲری۔ لیفٹیننٹ گورنر منوج سنہا سُنٛد پیغام۔ ڈرگ اسمگلنگ سے جڑے تسکر کا پاسپورٹ، اس کا ڈرائیونگ لائسنس، کا آدھار نمبر، اس کے آرمز لائسنس، سب کچھ نرست کر دیا جائے گا اور اگر فرار ہوگا تو لک آؤٹ سرکولر جاری کیا جائے گا۔ NDPS act کے تحت اس کی چل اچل سمپتی بھی اٹیچ کی جائے گی، بینک اکاؤنٹ فریز کیا جائے گا اور اس کے خلاف فائنینشل انویسٹیگیشن بھی پرارمبھ کیا جائے گا۔ جموں کشمیرٕکۍ وزیر اعلیٰ عمر عبداللہن تُل راتھ گلمرگہِ منٛز پرائمری ہیلتھ سینٹر بلاکس بیٚیہِ گورنمنٹ ڈگری کالج ٹنگمرگہِ کثیر مقصد سپورٹس کمپلیکسس دس۔ جدید ترین سہولتو سۭتۍ لیس یہِ سپورٹس کمپلیکس چھُ 2 کرور 75 لچھ رۄپین ہٕنٛدِ لاگتہٕ سۭتۍ تعمیٖر کرنہٕ آمُت۔ اتھ موقعس پٮ۪ٹھ دیُت تِمو گِنٛدنہٕ درٛۄکنہٕ کِس بُنیٲدی ڈھانچس وۄتھبو دِنہٕ تہٕ پوٗرٕ یوٗ ٹی منٛز یوٗتھ اینگیجمنٹ کِس حکوٗمتہٕ کِس عزمس پھیُر۔ اتھ موقعس پٮ۪ٹھ خطاب کران ووٚن تِمو زِ حکوٗمت چھےٚ روزگارٕکۍ نٔوۍ موقعہٕ پٲدٕ کرنہٕ باپتھ ژُکہِ سان کٲم کران تہٕ اتھ سلسلس منٛز ییٚتہِ سرکٲرۍ مُلازمتہٕ فراہم یِن کرنہٕ، تتہِ چھِ آسان شرحن پٮ۪ٹھ نوجوانن خٲطرٕ قرضہٕ تہِ دٔستیاب، یُتھ تِم پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا ہٮ۪کن سپدِتھ۔ ہم وعدہ بند ہیں کہ اس سال کم سے کم 20 یا 25 ہزار جو ہے ہم سرکاری ملازمت اپنے نوجوانوں کے حوالے کریں گے تاکہ بے روزگاری میں کمی ہو۔ لیکن اس کے ساتھ ساتھ یہاں پہ وہ لوگ ہیں، وہ نوجوان بیٹھے ہیں جو اپنا کچھ کھولنا چاہیں گے، جو اپنا چھوٹا موٹا کارخانہ لگانا چاہیں گے، اپنی دکان لگانا چاہیں گے، اپنا ATV چلانا چاہیں گے، ATV کا سروس اسٹیشن لگانا چاہیں گے۔ ان کے لیے ہم نے مشن یووا کے تحت ایک نیا پروگرام ان کے سامنے رکھا تاکہ یہ اپنا کوئی کاروبار کھولیں جس میں کہ ان کو لون ملنا جو ہے مشکل نہیں ہوگا۔ اب ہم نے اپنے اسکیم کے تحت یہ کہا کہ جو بھی ایک سیلف امپلائمنٹ کے لیے کوئی لون لینا چاہیں، اس میں کوئی گارنٹی کی ضرورت نہیں ہوگی۔ گارنٹر ہم ہوں گے حکومت کے طرف سے، تاکہ آپ لوگوں کے لیے لون لینا آسان ہو۔ یِم خبرٕ چھِو تُہۍ آکاشوانی پٮ۪ٹھ بوزان۔ جموں کشمیرٕکۍ أکۍ ناماوار صحافی تہٕ مصنف ڈاکٹر راجیش کرشن بٹن چھُ مُلکہٕ کِس أکِس نامور مٲہِرِ سماجیات ایم این سری نواسن سٕنٛزِ تصنیف سوشل چینج اِن ماڈرن انڈیاہُک گۄڈٕنِکہِ لٹہِ کٲشرِ زبٲنۍ منٛز ترجمہٕ کوٚرمُت۔ یہِ ترجمہٕ چھُ Central Institute of Indian Languages Mysuru کہِ نیشنل ٹرانسلیشن مشن پروجیکٹس تحت مکمل کرنہٕ آمُت۔ امہِ حوالہٕ ووٚن ڈاکٹر راجیش کرشن بٹن آکاشوانی نیوز سرینگرس سۭتۍ کتھ کران۔ کتاب یُس چھُ، اتھ چھُ آلریڈی آمُت ہندوستان کٮ۪ن باقین زبانن منٛز ترجمہٕ کرنہٕ۔ کٲشِر زبان یُس چھُ، اتھ منٛز اوس نہٕ وُنیُک تام اتھ منٛز ترجمہٕ آمُت کرنہٕ کینٛہہ۔ یہِ ٲس گۄڈٕنِچ لٹہِ اکھ کوٗشش کہِ اتھ، یُس زن بڑٕ امپارٹنٹ کتاب چھُ، بڑٕ مشہوٗر کتاب چھُ، اکھ انڈین سوسایٹی زاننہٕ خٲطرٕ اکھ پلر اکھ چھِ کتاب کہِ اکھ لٹریچر کہِ حساب سے، تہٕ تتھ کتابہِ کُنہِ دوٚیمہِ زبانہِ منٛز ترجمہٕ کرنہٕ خٲطرٕ ییٚمہِ وقتن 22 زبانن منٛز اوس آلریڈی گوٚمُت، کٲشِر پٲٹھۍ اوس نہٕ آمُت کرنہٕ کینٛہہ، تہٕ سُے کٲم یُس زن نیشنل ٹرانسمیشن مشنن یہِ پروجیکٹ اوس دیُتمُت، تٔتھۍ تحت آو یہِ ٹرانسلیشن کرنہٕ۔ ایران تہٕ امریکہس درمیان ثالثی کرن والیو چھُ ووٚنمُت زِ دۄشوے مُلک چھِ أکِس تِتھِس معاہدس حتمی شکل دِنس قریب، یُس خلیجی خطس منٛز جنگ ختم کرنُک سبب ہیٚکہِ بٔنِتھ۔ کتھ باتھِ سۭتۍ وٲقف وسیلو چھُ ووٚنمُت زِ دۄشوے فریق چھِ أکِس صفس پٮ۪ٹھ مشتمل 14 نکاتی مفاہمت نامس پٮ۪ٹھ کٲم کران تہٕ اتھ منٛز چھُ ایرانہٕ دٔسۍ نیوکلیائی افزودگی رُکاوُن تہِ شٲمِل، ییٚلہِ زن امریکہس ایرانس پٮ۪ٹھ عٲید پابندین منٛز نرمی کرٕنۍ آسہِ۔ اتھ معاہدس منٛز چھِ ایران کیو منجمد اثاثو اندرٕ اربہٕ بوٚڈ ڈالر ریلیز کرُن تہِ شٲمِل۔ وننہٕ چھُ یِوان زِ معاہدٕ بنہِ آبنائے ہرمز کِنۍ یِنہٕ گژھنہٕ باپتھ مکمل پٲٹھۍ یلہٕ تراونُک باعث۔ وننہٕ چھُ یِوان زِ امہِ معاہدٕ پتہٕ أکِس وسیع تر معاہدس حتمی شکل دِنہٕ باپتھ سپدِ 30 دۄہن ہٕنٛدٮ۪ن مذاکراتن ہُنٛد بیاکھ دور تہٕ أتھۍ سۭتۍ یِیہِ جنگ مکمل پٲٹھۍ ختم کرنہٕ۔ أتھۍ سۭتۍ ووت خبرن ہُنٛد یہِ بُلٹن اند۔ کٲشرٮ۪ن خبرن ہُنٛد بیٛاکھ اکھ بُلٹن سپدِ آکاش وانی سرینگرٕ پٮ۪ٹھ 9 بجہِ تہٕ 20 مِنٹن پٮ۪ٹھ نشر۔ اسہِ دِیِو اجازت۔ خدا حافظ۔